اکھ نٮ۪ماز چھِ تٔمۍ سٕنٛز کوٗر گٔژھ نہٕ آسٕنۍ غلط لِباس لٲگِتھ، تٔمۍ سٕنٛز کورِ گوٚژھ نہٕ سۄ گٔژھ نہٕ غلط حرکت کَرُن، تٔمۍ سُنٛد نیٚچوٗ گوٚژھ نہٕ غلط حرکت کَرُن. وۄنۍ کیٛاہ چھِ اَسہِ آسان جواب حظ پنٛنِس دِلس تسلی دِنہٕ خٲطرٕ؟ آسان جواب چھُ نہ حظ، مولوی صٲب مےٚ وَنیوُس، مےٚ حظ کَرے اَسہِ نصیٖحت تہِ، کوٗتاہ ٲسۍ یِم بنٛدٕ یِم أمۍ غلط پَلو لٲگۍ تِم کٔمۍ أنۍ أمِس، کٔمۍ حظ أنِس؟ مٲلۍ سٕنٛدۍ چَنہٕ منٛز رایا پونٛسہٕ؟ نہ حظ یہِ چھَنہٕ ماننہٕ، کیٛازِ ماننہٕ؟ تیٚلہِ کٔمۍ ووٚنُے ژےٚ مول بَنُن؟ تیٚلہِ کٔمۍ حظ ووٚنمَس مول بَنُن تیٚلہِ؟ أمِس کٔمۍ دیُت اِجازت نِکاح کَرنَس؟ اَوا سَمجھ حظ، یہِ چھُنہٕ مَرٕد تیٚلہِ، تۄہہِ مہ گژھِ ناگو، یہِ چھُنہٕ مَرٕد تیٚلہِ کینٛہہ حظ، یہِ چھُنہٕ مَرٕد کینٛہہ، صاف گژھِ بوزُن. ییٚلہِ نہٕ أمِس کورِ پٮ۪ٹھ چھیٚلہِ حظ، یہِ کُس مَردٕے گوٚو حظ؟ ییٚمِس نہٕ پَنٕنہِ گَرواجہِ پٮ۪ٹھ چھیٚلہِ سُہ کُس مَرٕد چھُ حظ؟ ییٚمِس پَنٕنِس خاندانَس پٮ۪ٹھ چھیٚلہِ سُہ کُس مَرٕد چھُ؟ تٔمِس چھُنہٕ حق تیٚلہِ نِکاح کَرنَس ییٚمِس نہٕ پَنٕنٮ۪ن اولادَن پٮ۪ٹھ تَتہِ تربیت کَرٕنۍ. خۄداے سٕنٛدۍ بَندو، یہِ اُمت چھِ زَبردَست قۄربٲنیو سۭتۍ بَنیمٕژ، ییٚلہِ نہٕ تُہۍ پَنٕنٮ۪ن اولاد، أسۍ چھِنہٕ وَنان پوٗرٕ اُمَتَس کٔرِو تربیت کینٛہہ، کَم سے کَم پَنٕنۍ اولادَن کٔرِو رٲچھ. خبر کۭتیاہ چھِ کٔشیٖرِ منٛز دۄہَس غٲر مُسلِم بَنان، قٲدیٲنی چھِ بَنان، اور یِم کِرٛسچَن وغیرہ چھِ بَنان حظ، یِم کیٛازِ چھِ بَنان؟ کہِ یِمَن چھَنہٕ تربیت گٔمٕژ، یِمَن چھَنہٕ ایٖمانیاتٕچ پَیی، یِمَن چھَنہٕ عقٲیدَن ہٕنٛز پَیی، یِمَن چھَنہٕ نٮ۪مازِ ہِنٛز پَیی، یِمَن چھَنہٕ خۄداے سٕنٛز تعلُقٕچ، یِمَن چھَنہٕ حضرت نبی پاک علیہ الصلوۃ مبارک زِندگی ہِنٛز، یِمَن چھُنہٕ ہاونہٕ آمُت کینٛہہ.